اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ سبجیکٹ چھُ اَسہِ science, class 10th، chapter number 3۔ أزیُک ٹاپک چھُ ڈیموکریسی اینڈ ڈایورسٹی۔ آز زانو أسۍ بیٹو ڈیموکریسی اینڈ ڈایورسٹی متعلق۔ بیٹو، لاسٹ ایئر تہِ پوٚر اَسہِ ڈیموکریسی متعلق، اور ڈیموکریسی چھِ زانان، بخوٗبی چھِو تُہۍ زانان ڈیموکریسی گٔے کیٛاہ۔ ڈیموکریسی، یہِ گٔے لُکن ہٕنٛز گورنمنٹ، یعنی کہِ سون مُلک، مُلکہِ ہندوستان، ییٚتہِ ڈیموکریٹک ٹایپ آف گورنمنٹ چھِ۔ ٹھیٖک چھا سا بیٹو؟ ڈیموکریسی منٛز کیٛاہ چھِ گژھان؟ اَتھ منٛز چھِ آسان لُکن یہِ حق، یِمن چھِ آسان رایٹ ٹُو ووٹ۔ ڈیموکریسی منٛز چھِ آسان right to vote, right to vote۔ گوٚو، ڈیموکریسی منٛز چھِ آسان لُکن یہِ حق، یِمن چھِ آسان رایٹ ٹُو ووٹ۔ یہِ ووٹ کوٗتاہ قۭمتی چھِ آسان؟ یہِ چھِ، مطلب کیٛاہ، أکِس اِنسان سُنٛد تقدیٖر بدلاوان۔ چھا حظ ٹھیٖک؟ Right to vote. بہٕ وَنہٕ یِتھ کٔنۍ، کِتھ کٔنۍ چھِ بدلاوان تقدیٖر؟ اگر اَسہِ یِمن لُکن آسہِ کانٛہہ نُمٲیدٕ ژارُن، یِمن لُکن آسہِ کانٛہہ نُمٲیدٕ ژارُن، اَمی ووٹ کہِ ذٔریعہٕ، اَمی ووٹ کہِ ذٔریعہٕ چھِ أمِس رِپرٛزَنٹیٹِو سٕنٛز، مطلب، تقدیٖر بدلان۔ چھا حظ ٹھیٖک؟ گوٚو، یہِ چھِ بَنان سٹیٹُک چیٖف مِنِسٹَر بَنہِ یا مُلکُک پرٛایم مِنِسٹَر بَنہِ۔ چھا حظ ٹھیٖک؟ کَمہِ سۭتۍ؟ اَمی ووٹ سۭتۍ۔ چھا حظ ٹھیٖک؟ یہِ ووٹ چھُ بدلاوان اِنسان سُنٛد تقدیٖر۔ وٕچھِو، بہٕ دِمہٕ لۄکٕٹ مۄکٕٹ مِثال، اَتھ ووٹَس کوٗتاہ قۭمَتھ چھُ۔ أکِس پہاڑَس پٮ۪ٹھ چھِ، أکِس جوٚمٹی منٛز چھِ اَکھ نفر اَکھ بِہِتھ، فار ایٚگزامپٕل، یا اَکھ فیملی چھِ بِہِتھ، یِمَن چھِ، مطلب، اَتہِ چھُ ووٹ، اَتہِ چھُ ووٹ زٕ چھکا، ترٛےٚ چھکا، کیٛاہ چھُ؟ تو ییٚلہِ یہِ، ییٚمہِ وقتہٕ الیکشن، مطلب، اَکھ کمپین چھِ آسان، تَمہِ وقتہٕ چھِ گژھان یہِ لیٖڈر یِمَن نِش، کٕمَن نِش؟ یہِ نُمٲیدٕ گژھان یِمَن نِش، مطلب، یِم، مطلب، الیکشن لڑن وٲلۍ چھِ آسان، تِم چھِ گژھان پَتہٕ تَمہِ وقتہٕ تور تَتھ جوٚمُٹ پٔٹی نِش۔ کَمہِ باپَتھ؟ ووٹ منٛگنہٕ باپَتھ۔ چھا حظ ٹھیٖک؟ أتھۍ دوران چھِ أمِس، یُس یہِ پوٗرٕ فیملی چھِ آسان تَتہِ، اَتھ جوٚمُٹ بٔسۍ ما أکِس پہاڑَس پٮ۪ٹھ آسان چھِ، أمِس گژھان چھِ پنٛنہِ اَمہِ ووٹُک، دَپان چھِ، "وٕچھ، مےٚ کوٗتاہ قۭمتی ووٹ چھُ، یہِ بوٚڑ مۄہنیوٗ آو مےٚ نِش، یہِ لیٖڈَر آو مےٚ نِش ووٹ منٛگنہِ۔" اَمیُک مطلب گوٚو، اَتھ ووٹَس کوٗتاہ قۭمَتھ چھُ۔ چھا حظ ٹھیٖک؟ گوٚو، ڈیموکریسی چھِ یہِ آسان، یہِ ڈیموکریسی گٔے لُکَن ہٕنٛز گورنمنٹ۔ اور لُکھ چھِ ترٛاوان تٔمسٕے ووٹ، یُس بہتریٖن کارکردگی ہاوان چھِ اور مُلکٕچ، ریاستٕچ فلاح بہبوٗدی خٲطرٕ کٲم کران چھِ۔ چھا حظ ٹھیٖک بیٹو؟ وۄنۍ پَرو أسۍ یہِ۔ تہٕ وۄنۍ دِمہٕ بہٕ ہِنٹ ڈایورسٹی۔ ڈایورسٹی مطلبے گٔے چینج۔ ڈایورسٹی مطلب کیٛاہ گٔے؟ نہ، ڈِفرَنٕس۔ ڈایورسٹی مطلب کیٛاہ گٔے؟ ڈِفرَنٕس۔ ٹھیٖک چھا سا بیٹو؟ گۄڈٕنیُک چیپٹر پوٚر اَسہِ پُلٹِکَل ساینَسَس منٛز پاور شیئرِنٛگ۔ تَتھ منٛز پوٚر اَسہِ دۄن مُلکَن ہُنٛد۔ مثال کے طور پہ اَکھ پوٚر اَسہِ سری لنکاہَس مُتعلِق تہٕ بیٚیہِ پَریو اَسہِ بیلجیمَس مُتعلِق۔ ٹھیٖک چھا سا بیٹو؟ یَتھ منٛز ڈیموکریسی اینڈ ڈایورسٹی منٛز، اَتھ منٛز کیٛاہ چھُ اَسہِ پَرُن بیٹو؟ اَتھ منٛز چھِ اَسہِ یِتھ کٔنۍ پاور شیئرِنٛگ منٛز ٲس اَکھ سٹوری کٲشِر پٲٹھۍ، سری لنکٕچ تہٕ بیٚیہِ بیلجیمٕچ۔ چھِ اَسہِ تِم زٕ سٹوری اَسہِ۔ چھِ حظ؟ یِتھَے کٔنۍ چھِ ڈیموکریسی اینڈ ڈایورسٹی منٛز، a story from Mexico Olympics, a story from Mexico Olympics, a story from Mexico Olympics. یہِ ڈایورسٹی تۄہہِ کَمہِ جایہِ چھِ سمجھ؟ ییٚلہِ أسۍ برٛونٛہہ کُن برٛونٛہہ کُن واتو، تۄہہِ یِیہِ پانَے ڈایورسٹی ڈِفرَنٕس کَمہِ جایَن چھِ گژھان، فرق کَتَس چھِ گژھان۔ اَکہِ اَندٕ ڈیموکریسی، بیٚکہِ اَندٕ ڈایورسٹی۔ ڈایورسٹی مطلب کیٛاہ گٔے وۄنۍ بیٹو؟ ڈِفرَنٕس۔ تُہۍ تھٲیِو دیان۔ گۄڈٕ وٕچھو أسۍ یہِ سِمپٕل، میکسِکو کَتہِ چھِ؟ میکسِکو کَتہِ چھِ؟ ییٚلہِ أسۍ نارتھ امریکہَس، North America, North American continent, North American continent. چھا حظ ٹھیٖک؟ اَتہِ گوٚو USA۔ USA بۄنہٕ کَنہِ چھِ میکسِکو۔ USA بۄنہٕ کَنہِ چھِ بیٹو میکسِکو۔ گوٚو نارتھ امریکن کنٹِنٮ۪نٹَس منٛز، یعنی کہِ USA، USA بۄنہٕ کَنہِ کیٛاہ سا چھِ؟ میکسِکو۔ اوس بیٹو سمجھ؟ دَپان اَتہِ سا گٔے کٲم، اَتہِ کیٛاہ چھِ وَنان ییٚمہِ جایہِ اَسہِ؟ دَپان میکسِکوَس منٛز ہسا گٔے کٲم، اَتہِ سا گوٚو اولمپِک سٹارٹ۔ کیٛاہ سا گوٚو؟ Olympic starts. Olympic game چھِ گژھان سٹارٹ۔ Olympic game starts from every 4 year. یعنی کہِ أسۍ وَنو، یُس ہسا اولمپِک گیم چھِ گژھان، یہِ چھِ گژھان 4 ؤرۍ شروٗع۔ چھِ حظ ٹھیٖک؟ یہِ چھِ گژھان 4 ؤرۍ شروٗع۔ یِتھَے کٔنۍ لٔج میکسِکوَس منٛز ہسا لٔج اولمپِک گیم۔ کیٛاہ سا لٔج اولمپِک؟ میکسِکوَس منٛز لٔج اولمپِک گیم۔ اوٚتام اوسا تۄہہِ بیٹو سمجھ؟ گوٚو میکسِکوَس منٛز ہسا لٔج اولمپِک گیم۔ دَپان، یہِ گیم کر لٔجہِ؟ 1968س منٛز۔ دَپان، میکسِکوَس منٛز ہسا لٔج گیم، اولمپِک گیم۔ یہِ کر گٔے شروٗع؟ 1968س منٛز۔ یہِ گیم کیٛاہ ٲس؟ 200 metre race, 200 metre race, 200 metre race event. چھا سا بیٹا ٹھیٖک؟ میکسِکوَس منٛز، چھا حظ ٹھیٖک؟ 1968س منٛز اوس اَتہِ اولمپِک گیم۔ یہِ اولمپِک گیم کیٛاہ ٲس؟ 200 metre race event. ییٚلہِ 200 میٖٹر ریس اِوٮ۪نٛٹ ییٚلہِ گٔے، پَتہٕ چھِ قۄدرٔتی کُس زینہِ، کٔمۍ زیٖنۍ فٔسٹ پُزِشَن، کٔمۍ زیٖنۍ سیکنڈ پُزِشَن، کٔمۍ زیٖنۍ تھٲڈ پُزِشَن۔ دَپان اَتہِ ہسا اوس ٹامی، اکھ پٕلیر، اکھ athlete, Tommy Smith, Tommy Smith. بیٛاکھ پٕلیر اوس پیٹر، بیٛاکھ پٕلیر کیٛاہ اوس؟ Peter Norman, Peter Norman. تہٕ بیٛاکھ پٕلیر کیٛاہ اوس؟ John Carlos. بیٛاکھ پٕلیر کیٛاہ اوس؟ John Carlos. یِمن ترٛٮ۪ن ہٕنٛز فی الحال ذِکِر اَتھ منٛز۔ ٹامی سمِتھ، أمۍ زیٖنۍ فٔسٹ پُزِشَن، پیٹر نارمین، أمۍ زیٖنۍ سیکنڈ پُزِشَن، جان کارلوس، أمۍ نی تھٲڈ پُزِشَن۔ ٹامی سمِتھ یُس اوس، أمۍ کیٛاہ کٔر کٲم؟ أمۍ ہسا زیوٗن گولڈ میڈل۔ کیٛاہ ہسا زیوٗنُن؟ Gold medal. Okay, یُس ہسا پیٹر نارمین اوس، پیٹر نارمین، أمۍ ہسا نی سیکنڈ پُزِشَن، أمۍ ہسا زیوٗن سِلور میڈل۔ أمۍ ہسا زیوٗن سِلور میڈل۔ تہٕ جان کارلوس یُس اوس، أمۍ کیٛاہ سا زیوٗن؟ Bronze medal. چھا حظ ٹھیٖک؟ مگر بیٛاکھ چیٖز چھُ اَتھ منٛز، ٹامی سمتھن نیوٗ گولڈ میڈل، فٔسٹ پُزِشَن آیہِ أمِس۔ پیٹر نارمین، أمۍ نی سیکنڈ پُزِشَن، سِلور میڈل۔ تہٕ جان کارلوس تھٲڈ پُزِشَن، أمۍ زیوٗن برونز میڈل۔ مگر یُس یہِ تہٕ یہِ پٕلیر تہٕ یہِ پٕلیر، یِم ٲسۍ USA athlete, یعنی کہِ یِم ہسا ٲسۍ USA athlete. چھا حظ ٹھیٖک؟ کُس کُس؟ ٹامی سمِتھ، یہِ ہسا اوس USA athlete. جان کارلوس، یہِ تہِ ہسا اوس USA athlete. چھا سا بیٹا ٹھیٖک؟ یُس یہِ اوس پیٹر نارمین، یُس پیٹر نارمین اوس، یہِ ہسا اوس Australian athlete, Australian athlete. چھا سا بیٹا ٹھیٖک؟ تۄہہِ اوس سمجھ؟ Tommie Smith first position, gold medalist, USA athlete. Peter Norman second position, silver medal, Australian athlete. John Carlos third position, bronze medal, USA athlete. وٕچھِو اَمہِ جایہِ کیٛاہ معاملہٕ چھِ۔ دَپان یِم ہسا USA athlete ٲسۍ، USA athlete, USA athlete کُس کُس اوس اَتہِ؟ ٹامی سمِتھ، بیٚیہِ جان کارلوس۔ یِم ہسا ٲسۍ ایفریکن ایمریکن، ایفریکن ایمریکن۔ چھا حظ ٹھیٖک؟ USA athlete کُس کُس اوس؟ ٹامی سمِتھ، جان کارلوس۔ یِم ہسا ٲسۍ USA athlete, ایفریکن ایمریکن ہسا ٲسۍ یِم۔ یہِ أہنٛدۍ فور فادٲرٕس یِم ٲسۍ، تِم ٲسۍ برونٛہہ روزان افریقہس منٛز۔ کیٛاہ ٲسۍ روزان؟ افریقہس منٛز۔ پتہٕ آسہِ تِمن اِکنامی ٹھیٖک گٔمٕژ، معیشت تہِ آسہِ تِمن، معیشتی لحاظ آسان ٹھیٖک گٔمٕتۍ، پتہٕ آسان تِم ایمریکن آمٕتۍ، آسان ایمریکہ قدرتی آمٕتۍ۔ چھا حظ ٹھیٖک؟ اور یِتھَے کٔنۍ، مطلب، یِہٕنٛدۍ فور فادٲرٕس افریقہ پٮ۪ٹھ پتہٕ ایمریکہ آسان آمٕتۍ، اور تَوَے چھِ وَنان یِمَن افریقن ایمریکن۔ ٹھیٖک چھا سا بیٹو؟ اَمہِ پتہٕ چھِ گژھان پتہٕ کٲم، یِم امریکہٕکۍ، یعنی کہِ یِم ہسا USA American native people, American native people, American native people گٔے تِم لوٗکھ یِم امریکہٕکۍ روزن وٲلۍ آسن۔ چھا حظ ٹھیٖک؟ یِم ٲسۍ وایٹ، یِم ٲسۍ وایٹ۔ چھا حظ ٹھیٖک؟ یِم ایمریکن نیٹِو پیپل ٲسۍ، یِم ٲسۍ کران ڈِسکرمنیٹ کٕمن؟ ایفریکن ایمریکن، یعنی کہِ بلیک پیپل، یِمن ٲسۍ کران ڈِسکرمنیٹ۔ ڈِسکرمنیشن ٲس، ریشل ڈِسکرمنیشن اوس گژھان، یہِ کوٗتاہ ظُلم اوس گژھان۔ گوٚو American native people, American native people, یِم ہسا ٲسۍ وایٹ۔ چھا حظ ٹھیٖک؟ یِم ٲسۍ کران، مطلب، ڈِسکرمنیشن کٕمن؟ یِم ہسا ایفریکن ایمریکن ٲسۍ، یعنی کہِ بلیک پیپلز ٲسۍ۔ چھا حظ ٹھیٖک؟ یِم ہسا، اَتہِ ہسا اوس ٹٮ۪نشن بِٹویٖن۔